پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ اما پوٚز دُنیاہَس کیٛازِ چھُنہٕ یہِ احساس ہُران کہِ اکھ سُہ ریاست، لۄکٕٹ ریاست، ییٚتہِ زیادٕ کھۄتہٕ زیادٕ 1 کرور لُکھ روزان چھِ، تہٕ یہِ ریاست چھِ أکۍ غٲصِب سامراجن نہ صرف گیرس منٛز نِمٕژ، بلکہِ 10 لچھ کھۄتہٕ زیادٕ ہتھیار بند فوج چھُ اتھ ریاستس منٛز تعینات۔ تعیناتٕے یوت نہٕ کینٛہہ، اتھ فوجس چھِ خصوٗصی اختیارات افسپاہس تحت، Armed Forces Special Power Act، یتھ تحت یہِ بے اصل تہٕ دٔرِنٛد صفت فوج معصوم کٲشرٮ۪ن ہُنٛد خوٗن کران چھِ، تِہنٛز نسل کشی کران چھِ، دوران حراست کٲشرٮ۪ن لاپتہ کران چھُ، لُکن أچھن درٛٮ۪ٹھ مان نوجوانن تُلان تہٕ فیک انکاونٹرن منٛز شہید کرنہٕ پتہٕ اِہنٛدِ جسدِ خاکی تہِ نہٕ واپس دیوان، تاکہِ لُکھ ہٮ۪کن نہٕ اِہُنٛد مزار تعمیٖر کٔرِتھ کینٛہہ، لُکھ ہٮ۪کن نہٕ اِہنٛز یادگار تعمیٖر کٔرِتھ کینٛہہ۔ اما پوٚز اکھ سوال تِمن طبقن تہٕ تِمن ادارن خٲطرٕ یِم دُنیاہس منٛز جمہوریت، انصاف تہٕ آزٲدی ہٕنٛدۍ دم دِوان چھِ۔ 75 ؤری گٔے یتھ ریاستس پٮ۪ٹھ بھارتہٕ کِس جبری قبضس۔ یتھ قبضس خلاف کٲشُر عوام سراپا احتجاج بٔنِتھ مختلف دورن منٛز مختلف اندازو پننہِ آزٲدی خٲطرٕ آواز تُلان آو۔ چونکہ دوٚیمہِ طرفہٕ یِہوٚے مشرک سامراج روٗد ظلم، جبر، غٲر انسٲنی پالیسی تہٕ سیٲسی سٲزشن تحت کٲشرٮ۪ن برٛم دِنس سۭتۍ عالمی برادری تہِ فریب دِوان کہِ بہٕ ہسا کرٕ کٲشرٮ۪ن سۭتۍ انصاف۔ مگر آز چھُ دُنیا وٕچھان کہِ بھارتی سامراج سٕنٛدِ طرفہٕ کٲشرٮ۪ن سۭتۍ انصاف کرنُک مطلب گوٚو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز غٲر انسٲنی پالیسی جٲری تھاوٕنۍ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز امن قٲیِم کرنُک مطلب گوٚو کہِ قبرستانُک امن گژھِ قٲیِم۔ یِہوٚے وجہ چھُ کہِ 500 کھۄتہٕ زیادٕ مزارِ شہدا چھِ آباد سپٕدمٕتۍ۔ فاشسٹ نریندر مودی ینہٕ پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ غٲر انسٲنی پالیسی منٛز تیزی أنِتھ گوٚو تمہِ پتہٕ یوکُن گٔے ظُلمٕکۍ جبرٕکۍ نٔے ریکارڈ قٲیِم۔ یِمن ریکارڈن عالمی برادری نِش ٹھوٚر تھاونہٕ خٲطرٕ أمۍ فاشسٹ حکمرانن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافتس، پریسس تہٕ سوشل میڈیاہس پٮ۪ٹھ قدغن لگٲومٕژ چھِ، تاکہِ دُنیا روزِ بے خبر۔ مگر ٲخٕر کۭتِس کالس؟ کٲشرِس چھِ امہِ کتھِ ہٕنٛز یژھ تہٕ پژھ کہِ میانہِ یِم قۄربٲنی ہاوَن ضروٗر رنٛگ۔ تاہم چھُ دُنیاہس خٲطرٕ ضروٗری کہِ باضمیٖر طبقہٕ یی برونٛٹھ کُن تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ کرِ عالمی انصافس، قوانیٖنن تہٕ اقوام متحدہ چٮ۪ن قراردادن تحت کٲشرِس عوامس حقِ آزٲدی فراہم کرنہٕ حوالہٕ بھارتی غٲصبس خلاف کاروٲیی۔